السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى والصلاة والسلام على نبي المصطفى، أما بعد. اللہ تعالیٰ ہس کُن ٲسِن سٲری تعریٖف، یُس اللہ تعالیٰ تعریٖفن لایق۔ کلامو منٛز چھُ بہتریٖن کلام رۄب سُنٛد کلام، اور فرامینو منٛز چھُ بہتریٖن فرمان محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ وٕنکیٚس تۄہہِ برونٛہہ کنہِ روبرو یِنُک مقصد چھُ یُتُے، سون اکھ بوے یُس زن ضلع گاندربلس سۭتۍ چھُ تعلق تھاوان، گاڈورا نٲمی جایہِ چھُ یہِ روزان، یِہوٚے چھُ اللہ تعالیٰ ہن أکِس عظیٖم امتحانس اندر ترٛوومُت۔ گۄڈٕ گٔے کینٛہہ ؤری برونٛہہ أمِس گرواجِنۍ بٮ۪مار، سخت تکلیٖفس اندر مبتلا۔ تٔمِس چھُ لنگسس پرابلم اور تٔمِس چھُ لنگس انوالو۔ تمہِ پتہٕ تٔمِس علاج و معالجہ کرناونہٕ پتہٕ گوٚو زرِ کثیر أمِس میٲنِس بٲیِس خرچہٕ اور واریاہ زیادٕ پونٛسہٕ لوٚگ تٔمِس۔ سۄ پیٚیہِ نٮ۪بر تہِ واریاہن جاین ٹریٹمنٹ خٲطرٕ نِنۍ۔ تمہِ پتہٕ ترٛوو اللہ تعالیٰ ہن پانس أمِس صاحبس امتحان۔ أمِس گوٚو پانس سپاینل کارڈ انوالو۔ گوٚو کمرس دود شروع، پانہٕ تہِ چھُ وٕنکیٚس یہِ دربستر اور خاندارِنۍ تہِ چھِ دربستر۔ دۄنوَے بٲژ چھِ زیرِ علاج اور دۄنوٕنی بٲژن چھُ واریاہ زیادٕ دواہس پٮ۪ٹھ خرچہٕ یِوان۔ یِم چھِ اللہ تعالیٰ ہن أکِس بٔڑِس امتحانس منٛز ترٛٲومٕتۍ۔ اللہ تعالیٰ کٔرِن یِمن سہل تہٕ آسان اور رۄب کٔڑنکھ امہِ امتحان اندر۔ یہِ دُنیا چھِ آزمٲیش اور یتھ دُنیاہس منٛز چھِ وقتاً فوقتاً پرٛٮ۪تھ کٲنٛسہِ آزمٲیشہِ پٮ۪وان۔ رۄب بچٲیِن اَسہِ یِتھیو ہِیو آزمٲیشو نِش۔ اللہ تعالیٰ تھٲیِن سانٮ۪ن بٮ۪مارن، کٔرِن رۄب جلد شفا، اور یِم سٲنۍ أرۍ دٔرۍ انسان چھِ، تِمن تھٲیِن اللہ تعالیٰ ایمان تہِ صحیح اور صحت تہِ تھٲینکھ اللہ تعالیٰ صحیح۔ بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران کہِ أمِس پننِس بٲیِس کٔرِو بھرپوٗر تعاوُن، یُس وٕنکیٚس دربستر پانہٕ تہِ چھُ اور گرواجِنۍ تہِ چھِ۔ یہِ چھُ سانہِ امدادُک وٕنکیٚس بِچار مستحق اور أمِس گژھو أسۍ بھرپوٗر امداد اتھ اندر کرٕنۍ۔ أسۍ کرو یِہنٛز اکاؤنٹ ڈیٹیل شیئر اور تِم ڈاکومنٹس تہِ یِم أمِس مُختٔلِف ہسپتالو پٮ۪ٹھ چھِ میلیمٕتۍ، تِم تہِ کرو أسۍ یتھ ویڈیوس اندر شیئر، تاکہِ لُکن گژھِ اطمینانِ قلب حٲصِل اور تمہِ پتہٕ کرن أمِس پننِس بٲیِس تعاوُن۔ اگر کٲنٛسہِ مزید آسہِ تعاوُن أمِس دیُن اور یا کانٛہہ آسہِ یژھان کہِ بہٕ تھاوٕ پنُن تعاوُن مخفی، أمۍ سُنٛد فون نمبر تہِ آسہِ اتھ پٮ۪ٹھ دِتھ، کانٛہہ ہیٚکہِ أمِس سۭتۍ براہ راست رٲبطہٕ تہِ کٔرِتھ۔ ذمہ دارن ہٕنٛدِ پوٗرٕ ویریفِکیشنہٕ پتہٕ چھِ أسۍ تۄہہِ برونٛہہ کنہِ ہلم دٲرِتھ تۄہہِ یہِ گُزٲرِش کران، أمِس پننِس بٲیِس کٔرۍزیو بھرپوٗر تعاوُن۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "والله في عون العبد ما كان العبد في عون أخيه۔ ومن يسر على معسر يسر الله عليه في الدنيا والآخرة۔" یُس کٲنٛسہِ مُسلمان بٲیِس دُنیہکیو تکلیٖفو منٛز تکلیٖف کر دوٗر، اللہ تعالیٰ کرِ قیامت کیو تکلیٖفو منٛز تٔمِس تکلیٖف دوٗر۔ یُس دُنیہکیو مُصیٖبتو منٛز پننِس بٲیِس مُصیٖبت دوٗر کرِ، اللہ تعالیٰ کرِ قیامت کیو مُصیٖبتو منٛز تٔمِس نِش مُصیٖبت دوٗر۔ اللہ تعالیٰ کٔرِن سٲنۍ مُصیٖبت تہٕ سٲنۍ تکلیٖف دوٗر۔ أمِس پننِس بٲیِس کٔرۍزیو مدد، أمِس کٔرۍزیو تعاوُن، دیو اللہ تعالیٰ أمِس اَمہِ آزمٲیشہِ منٛز جلد کڑِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔